الدنيا كي ندعو إلى الله، لننشر الخير في الكون الذي حار، ونرسل العطر من عزیز، وُنہِ چھُ ٹوٗلِپ کھُلنَے، وُنہِ چھُ ٹوٗلِپ پھلنَے، وُنہِ چھُ ٹوٗلِپ نیرنَے۔ مُسلمانن ہٕنٛز کثیر تعداد۔ نہ چھُ ظہر کُنہِ، نہ چھُ عصر کُنہِ، نہ چھُ مغرب کُنہِ، نہ چھُ شام کُنہِ۔ ہتا میانہِ جوان، ہا ٹوٗلِپ گارڈنس منٛز میانہِ عزیز، میٲنۍ بیٚنی، یہِ ٹوٗلِپ نَے وسی ژےٚ پگاہ سۭتۍ باغ جنت قبرِ منٛز کینٛہہ۔ ہا میٲنۍ بیٚنی، یُس ژےٚ ظہر اتھ ٹوٗلِپ گارڈنس منٛز ژھُنُتھ ضایع کٔرِتھ، یہِ ظہر کر پرکھ۔ یُس ژےٚ عصر اتہِ ضایع ژھُنُتھ کٔرِتھ، یہِ عصر کر پرکھ۔ یُس ژےٚ مغرب اتہِ ضایع ژھُنُتھ کٔرِتھ، یہِ مغرب کر پرکھ۔ واے، یِمن میانٮ۪ن بیٚنٮ۪ن تریا یہِ کتھ فکرِ؟ یِمن تریا حضرت فاطمہ سٕنٛز عظمت فکرِ؟ یۄس فاطمہ اللہ تعالیٰ سٕنٛز بارگاہ منٛز دعا کران، مولا، ژےٚ کیازِ بنایتھ رٲژ ییٖژ لۄکچہِ، ییٖژ لۄکچہِ؟ وُنہِ چھُنہٕ فاطمہ سُنٛد اکھ سجدٕ تہِ مکمل گژھان۔ سۄ بیٚنہِ کیٛاہ وَنہِ تٔمِس فاطمہ؟ سۄ بیٚنہِ کیٛاہ وَنہِ تٔمِس فاطمہ؟ سُہ بوے کیٛاہ وَنہِ تٔمِس امام حسینس؟ ییٚمۍ امام حسین علیہ الصلوۃ والسلامن تلوار چٮ۪ن نیزن منٛز تہِ نماز ترٛٲو نہٕ کینٛہہ۔ تلوار چٮ۪ن نیزن منٛز، تلوار کِس زدس منٛز تہِ نماز ترٛٲوٕن نہٕ کینٛہہ۔ سُہ میون جوان کیٛاہ وَنہِ امام حسین علیہ الصلوۃ؟ دپٮ۪س، کرِ کیٛاہ؟ یہِ ما دپہِ تمہِ ساتن، میانہِ خدایا، ؤریس منٛز اوس ٹوٗلِپ اکہِ لٹہِ پھلان، بہٕ اوسُے سُے ٹوٗلِپ وٕچھنہِ گوٚمُت۔ ہاے ہاے۔ فرض ترٛووُم تہٕ مگر ٹوٗلِپ وٕچھُم۔ فرض ترٛووُم مگر ٹوٗلِپ گوس۔ بچن فیملی سۭتۍ نِوان۔ دیکھو، کوئی گناہ نہیں، لیکن میرے عزیز ساتھیو، میرے بچیو، میری بہنوں، میرے بھائیو، اسلام کے حدود میں چلے جاؤ۔ اذان گئی، واپس نکلو، نماز پڑھو۔ سیر کٔرِو، یہ حکم خدا ہے۔ مگر کِتھ پٲٹھۍ؟ یِتھ پٲٹھۍ فرمو ذات ذوالجلال۔